السلام علیکم ورحمۃ اللہ وبرکاتہ، امید چھِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو تُہۍ صحت و سلام۔ یِم تُہۍ سِکریٖنَس پٮ۪ٹھ یِم وِجوَل چھِ وٕچھان، یِم چھِ وٕچھان تُہۍ ژوٚر یُس چاڈورا نوٚو بُک چھُ، گام اَکھ نوٚو بُک، آز روتھ کیُتھ ہیوٚتُن اچانک نار تہٕ سورُے گوٚو نارَس منٛز تباہی سکر، تُہۍ چھِو وِجوَلَن منٛز وٕچھان۔ یِمَن درٛاو نہٕ بِچارٮ۪ن کِہیٖنۍ نہٕ، حالانکہِ یِم چھِ کرٛال، یِم چھِنہٕ بِچار زٔمیٖندار کینٛہہ، کانٛہہ زٔمیٖن ؤمیٖن چھُنہٕ یِمَن بِچارٮ۪ن کِہیٖنۍ نہٕ۔ یِم دَپان اَسہِ ہَسا اوس مول بیمار تہٕ سُہ اوس ہَسپَتال تہٕ أسۍ ٲسۍ تٔتھۍ سۭتۍ لٔگِتھ تہٕ روتھ کیُتھ آسہِ ہیوٚتُن 2 بجہِ رٲژ کیُتھ اچانک نار۔ یِم چھِ عوامَس یِہوٚے أپیٖل کَران کہِ دَپان اَسہِ حظ کَرَن ضٔروٗر تِم مَدَد تاکہِ یِنہٕ وول چھُ وَندٕ، أسۍ تہِ حظ ہٮ۪کہٕ ہاو کینٛہہ کٔرِتھ، تَتھ منٛز ہٮ۪کہٕ ہاو بِہِتھ، مےٚ حظ چھُ خام عیال تہٕ بہٕ تہِ بَناوٕ ہا کَمرٕ زٕ تٔتھۍ کَمرَن دۄن منٛز بیٚہناوہَن بہٕ تہِ یہِ عیال، مےٚ نہ حظ نہ درٛاو بِستَر نہٕ، بانہٕ نہٕ، پَلو نہٕ، کٕہٕنۍ تہِ چیٖز چھُنہٕ یِمَن بِچارٮ۪ن اَمہِ نارٕ منٛز درٛامُت۔ أمِس چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ بِچارَس۔ عوام الناسَس چھِ یِہوٚے أپیٖل کہِ تِم کَرَن أمِس بَرپوٗر مَدتھ تہٕ یِم نہٕ مَدَتھ ہٮ۪کَن کٔرِتھ تِم ہٮ۪کَن ضٔروٗر ویٖڈیووَس زیادٕ کھۄتہٕ زیادٕ شِیَر کٔرِتھ تاکہِ یِمَن گژھِ مَدتھ تہٕ یِم تہِ گژھن پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا، تاکہِ کانٛہہ 10 رۄپیہِ، کانٛہہ 20 رۄپیہِ، کانٛہہ 100 رۄپیہِ یا کُنہِ تہِ رٔنٛگۍ ہیٚکہِ یِمَن مَدَتھ کٔرِتھ۔ ضٔروٗر کَرُن ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر۔ باقٕے وَسَلام۔